کینٛہہ جایہِ چھِ اَسہِ نِش لبنہٕ یِوان، یِمن جاین أسۍ أکِس گنٛدٕ لباسس منٛز، نجس لباسس منٛز تہِ ہٮ۪کو نماز پٔرِتھ۔ ؤلِو یتھ درسس منٛز زانو یِم کُم جایہِ چھِ، یِمن جاین أسۍ أکِس نجس لباسس منٛز ہٮ۪کو نماز۔ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن سارنٕے پتہ چھُ کہِ اَسہِ گژھِ نماز پرنہٕ خٲطرٕ سون لباس پاک آسُن۔ ولی کینٛہہ جایہِ چھِ تِم، یِمن جاین أسۍ أکِس نجس لباسس منٛز، یعنی یتھ لباسس خوٗن ہیٚکہِ لٲرِتھ ٲسِتھ، یُس لباس نجس ہیٚکہِ ٲسِتھ، تتھ منٛز ہٮ۪کو أسۍ نماز ادا کٔرِتھ۔ ترٛےٚ جایہِ چھِ اَسہِ تِژھٕ میلان، یِمن جاین اگر انسان سُنٛد لباس یا بدن أمۍ سُنٛد نجس آسہِ تہِ، تَمہِ پتن ہیٚکہِ اتھ منٛز نماز ادا کٔرِتھ۔ یِمو منٛز گۄڈٕنِچ جاے چھےٚ کہِ اگر انسانس زخم آسہِ بدنس، پھُٹمُت آسٮ۪س بدن، امہِ پتہٕ آسٮ۪س خوٗن نیران اتھ بدنس، امہِ پتہٕ آسہِ یہِ خوٗن امہِ سۭتۍ پلون لاران، ولی یہِ خوٗن دوٗر کرُن، یعنی یہِ پلو چھلُن یا یہِ نٲر چھلٕنۍ آسہِ نہٕ مُمکِن کِہیٖنۍ، سخت آسہِ أمۍ سٕنٛدِ خٲطرٕ گژھان، ہٮ۪کان آسہِ نہٕ اتھ خٲطرٕ آب استفادٕ کٔرِتھ، اگر آب تراوان آسہِ، امہِ سۭتۍ آسہِ دگ وۄتھان، یِتھے کٔنۍ آسہِ خوٗن جریان، خوٗن آسہِ جٲری، اتھ حالتس منٛز چھُنہٕ أمِس شخصس پنُن یہِ بدن یا پنُن یہِ لباس چھلنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یہِ ہیٚکہِ أتھۍ نجس بدنس منٛز، یہِ ہیٚکہِ أتھۍ نجس لباسس منٛز نماز ادا کٔرِتھ۔ اتھ حالتس منٛز ییٚمہِ ساتہٕ نہٕ أمِس مُمکِن آسہِ یہِ لباس عوض کرُن کِہیٖنۍ، اتھ حالتس منٛز ییٚمہِ ساتہٕ نہٕ یہِ ہیٚکہِ یہِ بدن دوٗر، یعنی خوٗن امہِ نِش دوٗر کٔرِتھ کِہیٖنۍ، کیازِ مُضِر آسہِ آب تراوُن امہِ موٗجوٗب۔ دوٚیِم چیٖز چھِ، اگر انسان سٕنٛدِس بدنس پٮ۪ٹھ یا انسان سٕنٛدِس لباسس پٮ۪ٹھ خوٗن آسہِ، دۄن ہُنٛد، اکھ أکِس مُسلمان انسان سُنٛد یا أکِس حلال گوشت جاناوار سُنٛد۔ اگر کافر سُنٛد خوٗن آسہِ، سُہ اگر لۄکُٹ قطرٕ تہِ آسہِ، سُہ چھُ تتھ منٛز نماز باطل۔ اگر مُسلمان سُنٛد خوٗن آسہِ، تتھ چھِ کینٛہہ مقدار۔ یِتھے کٔنۍ اگر حرام گوشت جاناوار سُنٛد خوٗن آسہِ، اکھ لۄکُٹ قطرٕ تہِ آسہِ، تتھ منٛز چھِ نماز باطل۔ ولی اگر أکِس حلال گوشت جاناوار سُنٛد خوٗن آسہِ، تمہِ پتہٕ آسہِ سُہ أکِس اونٛگجہِ ہٕنٛدِس گنٛڈس سُنٛد، یعنی یوٗتاہ خوٗن یُس اَکہِ اونٛگجہِ ہٕنٛدِ گنٛڈٕ کھۄتہٕ تہِ کم آسہِ، یہِ دوٗر کرُن تہِ چھُنہٕ ضروٗری کِہیٖنۍ تہِ نہٕ، اتھ منٛز تہِ ہیٚکہِ انسان نماز ادا کٔرِتھ۔ ترٛیٚیِم چیٖز چھُ اَسہِ نِش میلان کہِ انسان آسہِ مجبوٗر نجس لباسس منٛز یا نجس بدنس منٛز نماز پرُن۔ مثلاً یہِ انسانس گوٚو ژیر، امہِ پتہٕ یُتھُے یہِ بیدار گژھان چھُ، صُبحٕچ نماز چھُ، بیدار چھُ گژھان، کینٛہہ ٹایم چھُ روزان نماز قضا گژھنس، ولی یہِ چھُ وٕچھان میون بدن تہِ چھُ نجس، میون لباس تہِ چھُ نجس۔ اتنسن چھُ اسلام ونان، دیٖن ونان، ژےٚ چھی نہٕ ضروٗرت لباس عوض کرنٕچ کِہیٖنۍ تہِ نہٕ، ژےٚ چھی نہٕ ضروٗرت یہِ نجاست پاک کرنٕچ کِہیٖنۍ تہِ نہٕ، بلکہِ ژٕ کر أتھۍ نجس لباسس منٛز، أتھۍ نجس بدنس منٛز پر ژٕ نماز۔ اگرچہِ تتھ پنُن کینٛہہ تحقیٖق چھُ، ولی أتھۍ نجس لباسس، أتھۍ نجس بدنس منٛز چھُ یہِ نماز ادا کران۔ یہِ اوس یعنی تِم ترٛےٚ جایہِ، یِمن جاین انسان نجس لباسس منٛز تہٕ نجس بدنس منٛز ہیٚکہِ نماز ادا کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔